ادٕ آیہِ زُک مُسلمان۔ کٕہٕنۍ پرابلم نہٕ، کٕہٕنۍ ظُلم نہٕ، کٕہٕنۍ ستم نہٕ، کٕہٕنۍ تکلیف نہٕ أزکِس مُسلمانس۔ کٕہٕنۍ زبردستی نہٕ أزکِس مُسلمانس اسلام اپناونس پٮ۪ٹھ۔ آخر کیٛاہ وجہ امہِ پتہٕ بیٚیہِ؟ وٕنکیٚنس کیٛازِ زورو شورٕ سان کیٛازِ وٕنکیٚنس مُسلمان مُسلمٲنیت ترٛاوان تہٕ عیسٲیت کران قبوٗل؟ اتھ کیٛاہ وجہ؟ تکلیف چھا؟ زبردستی چھا؟ صرف رۄپے، صرف دولت۔ دولت کماونہٕ خٲطرٕ پنُن دیٖن کٕنان، عیسٲیت کران قبوٗل۔ دراصل وجہ چھُ بدل۔ أکِس اِنسانس، مُسلمان سٕنٛز کرو نہٕ کتھ کینٛہہ۔ اکھ شخص ییٚلہِ وٕنکیٚن چھُ اَسہِ سُہ سیٖزن، وٕنکیٚن چھِ أسۍ زٔمیٖن کران آباد، زٔمیٖنس چھِ تھل لاگان، چھِنہ لاگان؟ بس یِہوٚے مثال۔ یُس شخص وٕنکیٚن محنت پننِس زٔمیٖن ڈوٗرِس پٮ۪ٹھ کرِ، اتھ زٔمیٖنس پٮ۪ٹھ محنت کرِ، امہِ پتہٕ لاگہِ تھل، اتھ کرِ محنت۔ ییٚمہِ ساتہٕ فصل تیار گژھِ، اللہ تعالیٰ دِیِن نجات۔ اگر کُنہِ قٕسمٕچ آفت آیہِ، یہِ فصل گژھِ تباہ، أمِس شخصس کوٗتاہ گژھِ پننہِ جایہِ، کوٗتاہ تکلیف واتہِ۔ اولاد مرُن چھُنہٕ تیوٗتاہ سخ گژھان، یوٗتاہ اتھ فصلس نۄقصان گژھُن چھُ پتہٕ سخ۔ چھا صحیح؟ کیٛازِ؟ وجہ کیٛاہ چھُ؟ أمِس چھُ اتھ پٮ۪ٹھ محنت کٔرمٕژ۔ أمۍ چھُ خوٗن پسیٖنہ اکھ کوٚرمُت تہٕ اتھ چھَنہٕ محنت، رات دِن دُگنی رات چُگنی چھَنہٕ اتھ پٮ۪ٹھ محنت کٔرمٕژ۔ اگر نہٕ اتھ پٮ۪ٹھ محنت لٔجمٕژ آسہِ ہے، آیو تہِ تہٕ گوٚیو تہِ، پرواے اوس وۄنۍ۔ مگر یتھ چیٖزس پٮ۪ٹھ محنت چھِ لگان، اتھ اگر کُنہِ قٕسمُک نۄقصان واتہِ، یہِ نۄقصان چھُنہٕ گژھان أکِس شخصس برداشت، انسانس چھُنہٕ گژھان یہِ تکلیف برداشت کِہیٖنۍ۔ یِہوٚے چھُ وجہ۔ اسلامٕچ عظمت سمجھِ سُے، اسلامٕچ عظمت سمجھِ سُے، ییٚمِس اسلامس دیٖن دِنہٕ خٲطرٕ پنُن اولاد آسہِ۔ یِم زانن امہِ دیٖنٕچ عظمت، زانن تِمے ماجہِ، یِمن ماجن اَکُے اَکُے اولاد اوس آسان اور جہادُک اوس گژھان اعلان، تِم ماجہِ آسہٕ سُہ اولاد تہِ تُلان تہٕ نبی صٲبنِس خدمتس منٛز پیش۔ دیٖنٕچ عظمت، اسلامٕچ عظمت زانہِ سۄے موج، ییٚمِس یک بار اَکے ساتہٕ تہِ شیٚش واتان، مول تہِ گوٚو شہیٖد، بوے تہِ گوٚو شہیٖد، اولاد تہِ گوٚو شہیٖد، خاندار تہِ گوٚو شہیٖد اسلام باپتھ۔ أمۍ سٕے ماجہِ چھُ پتہ دیٖنٕچ عظمت کیٛاہ چھِ، کیٛازِ أمۍ چھُ اَمہِ دیٖنہٕ باپتھ پنُن اولاد بلایہِ۔ أمۍ چھُ چھپیٛاز اسلامس پنُن اولاد، پنُن خاندار، پنُن مول، پنُن بوے۔ ییٚمِس رٔنی مےٚ دیٖن ووت، سٲنۍ پٲٹھۍ۔ اَسہِ اوس بب تہِ مُسلمان، مول تہِ مُسلمان، أسۍ تہِ مُسلمان، اَسہِ چھَنہٕ کانٛہہ محنت لٔجمٕژ اَتھ پٮ۪ٹھ۔ کاش اگر اَسہِ محنت لٔجمٕژ آسہِ ہا، اَسہِ ترِ ہے فِکرِ، ییٚمہِ ساتہٕ اکھ نوُک مُسلمان راتھ تامَتھ پننِس پانَس مُسلمان وَنَن وول نوجوان، آز چھُ أمِس وَننہٕ یِوان، ژٕ کر سا قرآنِ مجیٖد لۄتہِ مۄنجہِ، اَمہِ پَتہٕ کر عیسٲیت قبوٗل۔ آز چھُ أمِس وَننہٕ یِوان، ژٕ ترٛاو، ژےٚ ترٛاوے اَتھ وجوٗدَس، یُس وجوٗد ژےٚ راتھ تامَتھ حوالہٕ اوسُے کوٚرمُت رسوٗلِ کریٖمَس۔ ژٕ اوسُکھ وَنان کہِ مےٚ چھُ فخر یَتھ کَتھِ پٮ۪ٹھ کہِ مےٚ چھُ جبیٖنَس پٮ۪ٹھ داغ، داغِ محمدی، غلٲمی ہُنٛد داغ۔ فخر چھُ اَتھ کَتھِ پٮ۪ٹھ۔ مگر آز چھُ أتھۍ وجوٗدَس پٮ۪ٹھ ترٛاوناوان اَمہِ عیسٲیتٕچ مۄہر۔ دَپان کَمہِ وِزِ گژھکھ پیش ژٕ در دربارِ جنابِ محمدِ عربی؟ ییٚمہِ ساتہٕ ژٕ قبرِ منٛز واتَکھ، تَمہِ ساتہٕ، ییٚمہِ ساتہٕ برونٛہہ کَنہِ ژےٚ کھڑا گژھی رسول اللہ، ژےٚ یی وَننہٕ، ما تقول فی حق هذا الرجل؟ وَن ییٚمِس تاجدار سٕنٛدِ باپتھ کیٛاہ کوٚرُتھ؟ کیٛاہ کوٚرُتھ ییٚمِس نبی سٕنٛدِ باپتھ؟ یِیا، یُس وجوٗد ژےٚ أمِس حوالہٕ اوسُے کوٚرمُت، یُس وجوٗد ژےٚ أمِس حوالہٕ اوسُے کوٚرمُت، اور تٔتھۍ آو پتہٕ سودا کٔرِتھ، تٔتھۍ آو پتہٕ دولت۔ کوٚت گٔے سۄ دولت؟ سۄ روٗز ہیٚری، قبرِ ہیٚری۔ پتہٕ چھِ عٲش کران باقٕے۔ سۄ چھَنہٕ قبرِ منٛز گژھان واجٮ۪ن سۭتۍ۔ سۄ چھَنہٕ قبرِ منٛز سۭتۍ بکار لگان واجٮ۪ن کینٛہہ۔ قبرِ منٛز اگر دولت چھے ضروٗرت، سۄ گٔے بس عشقِ محمد رسول اللہ، محبتِ محمد رسول اللہ۔ تِکیٛازِ گۄڈٕنیتھٕے یہِ سوال چھِ گژھان أمۍ سٕے تاجدار سٕنٛدِ قدر۔ وَن، ییٚمِس مُتعلِق کیٛاہ اوس وَنان؟ یہِ أمِس دِژتھا جاے دِلس منٛز کِنہٕ یہِ کوٚڑتھن دِلہٕ منٛز؟ اگر ژےٚ دِلس منٛز جاے أمِس دِژٕتھ، تیٚلہِ چھُکھ کامیاب۔ اگر نہٕ دِلس منٛز أمِس جاے دِژٕتھ، اگر بدل کُنہِ چیٖزس جاے دِژٕتھ، نبی کوٚرتھن امہِ دِلہٕ منٛز، تیٚلہِ چھُکھ ناکام، تیٚلہِ چھُکھ نامُراد، تیٚلہِ ژٕ ییٚتہِ تہِ پریشان، وتہِ تہِ پریشان، تتہِ تہِ پریشان۔ چھُنہٕ کانٛہہ مکان۔ تہٕ لہذا میانیو عزیٖزو، ابو جندل ییٚلہِ وٕچھو، دوٚپُن، وُنہِ دیُت مےٚ رسول کریٖمو فرموو، نہ، وُنہِ چھُے ژےٚ برداشت کرُن۔ مگر ییٚلہِ بہٕ توٚت واتہٕ، ییٚلہِ بہٕ نبی صٲبَن نِش، ییٚلہِ وۄنۍ ییٚمہِ دۄہ نبی صٲبنِس دربارَس منٛز حٲضِر گژھُن آسٮ۪م، بہٕ کیٛاہ ہٮ۪تھ گژھٕ؟ بہٕ کیٛاہ ہٮ۪تھ گژھٕ؟ توتہِ گژھس 300 مُسلمان ہٮ۪تھ۔ میانہِ محبوٗبہٕ، ییٚلہِ حظ بہٕ واپس گوس، بہٕ حظ آسَے 300 مُسلمان ہٮ۪تھ، یا رسول اللہ۔ اَسا یہِ محنت یار رسول کریٖمَس پسنٛد کِنہٕ سٲنۍ محنت؟ اَسا کۄس محنت؟ ہے، اَسہِ کیٛاہ کوٚر؟ ہا؟ اَسہِ کٔرۍ پانَس نِش دوٗرٕے یوت۔ اَسہِ کٔرۍ اِسلام نِش لُکھ دوٗرٕے۔ اِسلامَس کُن أنۍ نہٕ۔ پننہِ قولہٕ سۭتۍ، پننہِ فعلہٕ سۭتۍ، پننہِ کردار سۭتۍ، پننہِ گُفتار سۭتۍ۔ ییٚلہِ وٕچھو أسۍ، اَسہِ واتنوو اِسلامَس تکلیٖفٕے۔ سانہِ دٔسۍ چھُنہٕ اِسلامَس کانٛہہ فٲیدٕ۔ چھا؟ نہ، میانہِ کِنۍ چھُ خۄدا، چھا کانٛہہ فٲیدٕ؟ کٕہٕنۍ فٲیدٕ۔ بلکہِ اَسہِ واتنوو پننہِ کردار سۭتۍ نۄقصان اِسلامَس۔ میانہِ عزیٖزا، اَسہِ اوس بوٚڑ جہاد وٕنکیٚنَس، بوٚڑ جہاد مُسلمانَن۔ مےٚ کُن تھٲیِو خیال، بس ٹایم ووت۔ بوٚڑ جہاد چھُ مُسلمانَن یہِ وٕنکیٚنَس، کہِ اَسہِ اوس پنُن کردار ہاوُن غٲرن کہِ مُسلمان سُنٛد کردار کیٛاہ چھُ۔ مگر تَتھ برعکس کیٛاہ کوٚر اَسہِ؟ وعظ تہِ کوٚر مُسلمانن۔ وعظ پرنس منٛز چھِ أسۍ برونٛہہ، بیٚیِس وننس منٛز چھِ أسۍ برونٛہہ، بیٚیِس نصیحت کرنس منٛز چھِ أسۍ، اتہِ گٔے أسۍ برونٛہہ۔ مگر ییٚمہِ ساتہٕ کردار، ییٚمہِ ساتہٕ ہاوُن چھُ کینٛہہ، اَسہِ نِش چھُنہٕ کِہیٖنۍ، أسۍ چھِ خٲلی۔ توے چھُ علامہ اقبال فرماوان أکِس جایہِ ونان، دپان، اقبال بڑا پریشک ہے، من باتوں میں مول لیتا ہے، گفتار کا غازی تو بنا، لیکن کردار کا غازی بن نہ سکا۔ ییٚمہِ کردارُک غازی مےٚ بنُن اوس۔ ییٚمہِ کردارُک اَسہِ غازی بنُن اوس، ییٚمہِ کردارُک اَسہِ وعظ خواں بنُن اوس۔ بس یِہوٚے چھُ زیادٕ مؤثر، أتھۍ منٛز چھُ زیادٕ اثر۔ ییٚمہِ ساتہٕ أکِس غیر مُسلمس سۭتۍ ڈیٖل آسہِ، مُسلمانس چھےٚ کُنہِ ساتہٕ کرٕنۍ کانٛہہ ڈیٖل، کانٛہہ سودا آسہِ غیر مُسلمس سۭتۍ کرُن، سُہ گوٚژھ یہِ بوٗزِتھ ورزش کرُن کہِ یہِ چھُ اورٕ مُسلمان۔ یہِ بوٗزِتھ گوٚژھ بروسہٕ کرُن، یہِ چھُ مُسلمان۔ مگر أسۍ چھِ تِم مُسلمان، اَسہِ پٮ۪ٹھ نہٕ مُسلمان چھُنہٕ بروسہٕ کران۔ غٲر مُسلمان چھُنہٕ کَتھٕے۔ ییٚمہِ ساتہٕ غٲر مُسلِم بوزان چھُ، یہِ چھُ اورٕ مُسلمان، سُہ چھُ 10 قدم دوٗر ژَلان، سُہ چھُنہٕ نزدیٖک یِوان کینٛہہ۔ یاد کٔرِو سُہ واقعہ تُہۍ، ییٚمہِ ساتہٕ در دورِ پاکِ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، چونکہ أتی کَرٕ بہٕ یہِ کٲم کنکلوٗڈ کرنہٕ خٲطرٕ وَنہٕ بہٕ، چونکہ یَتھ لَگہِ وُنہِ کینٛہہ جمعہ لَگن، یَتھ صلح حدیبیہ گوٚو لگ بگ کمپلیٖٹ، تہٕ وۄنۍ کَرو کوٗشِش یُس اَمہِ پَتہٕ اَمیُک نتیٖجہٕ درٛاو، سُہ گوٚو فتح مکہ۔ حدیبیہ اوس، صلح حدیبیہ اوس، یہِ اوس تمہیٖد۔ اور موضوع کیٛاہ چھُ؟ فتح مکہ۔ اور فتح مکہ چھُ یِمنٕے شروٗطن منٛز گٔژھِتھ۔ انشاءاللہ برونٛہہ کُن کرو یہِ بیان۔ تہٕ بہرحال، کردارٕچ کتھ۔ اکھ مُسلمان کیُتھ گژھِ آسُن؟ اور بوٚڑ جہاد چھُ مُسلمان سُنٛد، سُہ گوٚو کردار۔ اور تاریخ ییٚلہِ أسۍ 13 ؤرین ہٕنٛز تاریخ وٕچھو، رسول اللہ صلی اللہ علیہ وسلم تاریخ نبوت، 13 ؤرین ہٕنٛز تبلیغ کٔر رسول اللہ صلی اللہ علیہ وسلم۔ کٲنٛسہِ شخصن، کٲنٛسہِ کٲفرن چھُنہٕ تلوارِ ہٕنٛدِس زورس پٮ۪ٹھ ایمان اوٚنمُت کینٛہہ۔ تلوارِ ہُنٛد ڈر چھُنہٕ کٲنٛسہِ مُسلمان، کٲنٛسہِ کٲفرن ایمان اوٚنمُت کینٛہہ۔ اگر کٲنٛسہِ ایمان اوٚن، تیٚلہِ نبی صٲبنہِ کردار وٕچھِتھ، نبی صٲبنہِ گُفتار وٕچھِتھ۔ اور جہاد پیوٚو بدل چیٖز موٗجوٗب کرُن۔ ییٚمہِ ساتہٕ اور زانٛہہ تہِ چھُنہٕ کُنہِ جنگُک آغاز مُسلمانو کوٚرمُت کینٛہہ۔ ہر ساتہٕ چھُ ہر کُنہِ جنگُک آغاز چھُ کمو کوٚرمُت؟ کٲفرو ڈِفٮ۪نس خٲطرٕ ٲسۍ کھڑا گژھان مُسلمان۔ اَمے موٗجوٗب اوس پٮ۪وان یہِ جنگ کرُن، اَمے موٗجوٗب اوس پٮ۪وان تلوار تُلُن۔ ورنہ بوٚڑ جہاد چھُ کُس؟ کردار۔ کردار۔ ییٚمہِ ساتہٕ أکِس مُسلمانس تہٕ أکِس غیر مُسلمس درمیان کیٛاہ تام معاملہٕ اختلاف گوٚو، اَمہِ ساتہٕ چھُ خلافتس پٮ۪ٹھ، خلافت کِس تختس پٮ۪ٹھ تشریف فرما سیدنا فاروق اعظم۔ اور اَمہِ ساتہٕ چھُ یُس یہِ معاملہٕ، اَمہِ ساتہٕ یِمن پانہٕ اختلاف گوٚو، کٲفِر تہِ چھُ وَنان، دَپان، نہ، یہِ فٲصلہٕ فاروق اعظم دی، مےٚ تہِ چھُ قبوٗل۔ ییٚمہِ ساتہٕ کٲفِر وَنہِ کہِ یہِ فاروق اعظم فٲصلہٕ دی، مےٚ چھُ قبوٗل۔ مُسلمان سُنٛد کردار کیٛاہ چھُ اوسمُت؟ مُسلمان سُنٛد طریٖقہٕ کیٛاہ چھُ اوسمُت؟ اور آز چھُ مُسلمان سُنٛد ناو بوٗزتھٕے بیٛاکھ ژَلان۔ تیٚلہِ ہسا میٛانیو عزیٖزو، کردارٕچ چھِ ضروٗرت۔ اگر أسۍ پٔزۍ پٲٹھۍ یژھان چھِ، أسۍ کرو اسلامٕچ صحیح امیج پیش غیر مسلمن نِش، سۄ چھِ بس کردار۔ فرق گٔژھ آسٕنۍ۔ أکِس غیر مسلمس تہٕ مُسلمانس درمیان گٔژھ فرق آسٕنۍ۔ گۄڈٕنیُک چیٖز پزر۔ سُہ پزر کٔمِس چھُ؟ مُسلمانس منٛز چھا پزر؟ پزر چھا؟ رۄپیو باپتھ کٕنہِ دیٖن۔ کٕنان کُس چھُ پنُن دیٖن؟ ایمان یۄس پنُن چھُ کران سودا رۄپیو باپتھ۔ توے فرموو نا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نسا چھُنہٕ، اے میانیو صحابہ، اَسہِ منٛز چھُنہٕ کٕہٕنۍ تہِ غم میٲنۍ اُمت کرِ مےٚ پتہٕ شرک۔ بخاری شریفٕچ روایت۔ کٕہٕنۍ غم چھُنہٕ سٲنۍ اُمت کرِ اَسہِ پتہٕ شرک۔ شرک کرِ نہٕ میٲنۍ اُمت۔ البتہ چھُ ڈر یہِ دُنیا پرست بنُن۔ اگر دُنیا دار، نہ، نہ، دُنیا پرست بنُن مُسلمان۔ ییٚمہِ ساتہٕ تِمن پونٛسہٕ اورٕ آسہِ تہٕ پونٛسہٕ یی ہاوُن، اَمہِ ساتہٕ وٕچھن نہٕ یِم دیٖن تہٕ ایمان، اَمہِ ساتہٕ وٕچھن نہٕ یِم پوٚز تہٕ اَپُز، اَمہِ ساتہٕ گژھِ رۄپَے آسٕنۍ۔ تیٚلہِ ہسا میانیو عزیٖزو، ٹایم ووت، اختتام ٹایم ووت۔ اللہ تعالیٰ دِیِن عمل کرُن توفیٖق۔ تہٕ انشاءاللہ الرحمن اَمِکۍ کینٛہہ چیٖز روٗدۍ کینٛہہ أسۍ بیان کرو اَمیُک انشاءاللہ بیٚکِس خطبس اندر، یُس اَمہِ پتہٕ اَمیُک نتیٖجہٕ چھُ، یَتھ أسۍ فتح مکہ وَنان، یُس ماہِ رمضانس اندر گوٚمُت چھُ۔ تہٕ انشاءاللہ تَمہِ پتہٕ وٕچھو أسۍ، یُس بظٲہِر اَمہِ ساتہٕ باسیو مُسلمانن، بظٲہِر باسیو اَمہِ ساتہٕ مُسلمانن کہِ یِم شرط ایٚکسیپٹ کرٕنۍ چھُ باسان ظُلم اَسہِ، یہِ چھُ یک طرفہ فٲصلہٕ۔ أسۍ چھا ییٖتیٛاہ پستہٕ أسۍ مانو یہِ؟ مگر نبی رحمتن فرموو، برداشت کٔرِو، صبر کٔرِو۔ أتھۍ منٛز چھُ۔ اور اتھ منٛز ٲس، بہٕ چھُس ونان کہِ اتھ منٛز ٲس رسول صلی اللہ علیہ وسلم نظر۔ نظر ٲس نبی صٲبن کہِ اتھ منٛز کیٛاہ چھُ۔ وُنہِ آسہِ یہِ وقت مقرر، وقت یُس چھُ، یہِ آسہِ وُنہِ کمپلیٖٹ گژھنَے۔ یِمے گژھن مجبوٗر، یِمن فٲیدٕ باسان چھُ اتھ منٛز، یِمے گژھن مجبوٗر۔ نہ حظ، وۄنۍ کٔرۍتو مہربٲنی، یہِ نیٖتو، یِم فٲصلہٕ نیٖتو واپس، یِم فٲصلہٕ نیٖتو واپس۔ تہٕ انشاءاللہ الرحمن اتھ منٛز کیٛاہ معاملہٕ اوس، تہٕ انشاءاللہ یہِ بوزو أسۍ بیٚیِس خطابس اندر۔ اللہ تعالیٰ دِیِن وۄنۍ عمل کرنُک توفیٖق۔ یا اللہ، از کر سانٮ۪ن گۄناہن رحم، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یس یہِ حاجت تس کر تہِ روا۔ یا اللہ، یس یہِ حاجت تس کر تہِ روا۔ یا اللہ۔